بادشاہ سلامت، بادشاہ سلامت، بہٕ حظ چھُسو تۄہہِ چاہان اکھ واقعہ وَنُن۔ مےٚ حظ چھُنہٕ فِکرے تران زِ أمِس مستوٗراتہِ پٔتۍ کِنۍ کُس راز چھُ چھُپِتھ۔ أمِس حظ چھُ خبر کیٛاہ شکتی، مےٚ نہ حظ چھُنہٕ فِکرے تران۔ ییٚلہِ تہِ أسۍ کانٛہہ سزا دِنٕچ کوٗشِش چھِ أمِس کران، أمِس حظ چھِ یِوان جنٛگلی جانور، أمِس حظ چھِ یِوان وُڑوٕنۍ جانور ترٛےٚ، تِم حظ چھِ أمِس یِوان بچاونہِ۔ مگر آز حظ گوٚو عجیٖبٕے واقعہ۔ ییٚمہِ ساتہٕ تِمن مارٕ واتلو، یہِ حظ ژٔج تٔتِس تِلہٕ تایہِ منٛز ترٛاوٕنۍ۔ اَسہِ اوس تیٖل تھوٚمُت گرم کٔرِتھ۔ یُتھُے تِمو ہیٚژ یہِ ترٛاوٕنۍ تہٕ تیُتھُے حظ گٔے کٲم۔ تِم مارٕ واتل حظ آے، تِمو حظ کھٲنٛزنٲے تِم نَمو سۭتۍ تِم مارٕ واتل زٕ تہٕ تِمن تہِ حظ أنِکھ لال کٔڑِتھ۔ بہٕ حظ گوس پریشان، مےٚ نہ حظ چھُنہٕ وۄنۍ پَے بِلکُل تہِ کِہیٖنۍ۔ مےٚ حظ ترٛٲوٕم سۄ تٔتھی مٲدانَس منٛز تہٕ بہٕ حظ آوُس صُبحٲے، صُبحٲے پگہٲے حظ آوُس تُہٕنٛدِس دربارَس منٛز واپَس۔ بادشاہ سلامت، وۄنۍ حظ ٲس ییٖژہن سہلٕے، یہِ حظ اوس دۄہَے سپدان یہِ واقعہٕ۔ مگر یُتھُے تٔمۍ مستوٗر راتہِ، یُتھُے تِمن ترٛٮ۪ن بطخن، تِمن کِسۍ بطخن یُتھُے تٔمۍ اَتھٕ تھوو نہ حظ پٮ۪ٹھ، تِم حظ بنے تٔتھی اکھ خوٗبصوٗرت نوجوان، ترٛےٚ حظ گٔے تَتھس پٲدٕ۔ مےٚ نہ حظ چھُم فِکرے تران زِ ٲخرے ماجرٕ چھُ تہٕ چھُ کیٛاہ۔ بہٕ حظ گوسو پریشان سٮ۪ٹھاہ، واریاہ زیادٕ پریشان حظ گوس۔ اَمے موٗجوٗب حظ آوُس، اَمے موٗجوٗب آوُس بادشاہ سلامت تۄہے نِش۔ وزیٖر، زندگی منٛز دِژومو اکھ بٔڑ بارٕ کٲم تۄہہِ، مگر تۄہہِ ہیٚچِو نہٕ سۄ تہِ پوٗرٕ کٔرِتھ کِہیٖنۍ۔ تۄہہِ ہیٚکوٕ نہٕ یہِ پتہ لگٲیِتھ کِہیٖنۍ زِ أمِس مستوٗرات پٔتۍ کِنۍ کُس راز چھُ چھُپِتھ۔ مگر ییٚلہِ تۄہہِ یہِ واقعہٕ ووٚنوٕ مےٚ، وۄنۍ چھُنہٕ مےٚ بوزُن تُہٕنٛدِ ٲسہٕ بِلکُل تہِ کِہیٖنۍ۔ وۄنۍ بوزٕ بہٕ تٔمۍ سٕنٛدِ مستوٗرات سٕنٛدِ ٲسہٕ تہٕ تِمن ترٛٮ۪ن نوجوانن ہٕنٛدِ ٲسہٕ زِ ٲخرے ماجرٕ چھُ تہٕ چھُ کیٛاہ؟ تٔمۍ کیٛازِ کٔر نہٕ یِمن 12 رٮ۪تن اَسہِ سۭتۍ کَتھ؟ تہٕ یِم کِسۍ بطخ اگر ٲسۍ کم، تٔمۍ کِتھ کٲٹھۍ بناونٲے یِم واپس اِنسان؟ آز بوزٕ بہٕ سٲلِم تُہٕنٛدِ ٲسہٕ، سُہ أنۍوُن تۄہہِ فوری طورس پٮ۪ٹھ رٔٹِتھ میٲنِس یَس مال خانس منٛز۔ میٲنۍ بیٚنے، وٕچھ تُہۍ خۄدا سٕنٛز خۄدا ؤندی۔ خۄدا تعالیٰ نَے چھُنہٕ کٲنٛسہِ تہِ کران بنٛد۔ اگر ہے اَسہِ باسان چھُنَے اَسہِ اِنسانن زِ وَتھ گٔے بنٛد، مگر سۄ نہ ہے چھَنہٕ آسان وَتھ گٔمٕژ سۄ وَتھ کِہیٖنۍ تہِ۔ تَمہِ بدلہٕ ہے چھِ آسان باقٕے وَتہٕ گٔمژٕ یَلہٕ، مگر أسۍ نَے چھِنہٕ ہٮ۪کان وقتس پٮ۪ٹھ بٔچِتھ بِلکُل تہِ کِہیٖنۍ۔ أسۍ نَے چھِنہٕ ہٮ۪کان صبر کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ اللہ تعالیٰ ہے چھِ دِوان یِمن یقیٖن آسہِ نَے، ایٖمان آسہِ نَے دِلس منٛز اللہ تعالیٰ ہس پٮ۪ٹھ، اللہ تعالیٰ چھِ تِمن دِوان برابر ساتھ۔ مگر یُس گۄڈٕ پانہٕ ہمت کرِ، یُس گۄڈٕ پانہٕ قدم تُلہِ، وۄنۍ مۄکلے سٲلِم پریشٲنی۔ وۄنۍ ہے روزو أسۍ اِنشاء اللہ یِکوَٹہٕ بیٚیہِ اَکہِ لَٹہِ۔ بوٗزتھے، پٔکِو میٲنۍ بیٚنے، أسۍ ہے نیرو ییٚتہِ، أسۍ نہ روزو نہٕ وۄنۍ ییٚتہِ بِلکُل تہِ کِہیٖنۍ۔ أسۍ ہے گژھو کُنہِ نٔیِس شہرس منٛز بسنہِ۔ تۄہہِ لٔجوا پنٕنۍ بیٚنہِ بلٲے؟ بہٕ ہا ونہو تۄہہِ سارنٕے پنُن زُو تہٕ جان۔ مگر وٕنہِ نہ مۄکلیو نہٕ مسلہٕ بِلکُل تہِ کِہیٖنۍ۔ بادشاہ یی واپس، سُہ انہِ پننِس فوجس واپس۔ سُہ ہا کرِ اسہِ وۄنۍ برابر ژۄنوٕنی قٲد۔ وۄنۍ نہ چھنہٕ پَیی، اوٚتن تام اگر مے یوت مِلہِ ہا نہ سزا، مگر وۄنۍ ہا مِلوٕ تۄہہِ تہِ۔ وۄنۍ کیٛاہ ہا کرٕ؟ وۄنۍ کٔرِو اللہ تعالیٰ ہس دُعا زِ سٲلِم گوٚژھ ٹھیٖک آسُن۔ بس ہا، باقٕے نہ چھُم نہٕ ٹٮ۪نشن کِہیٖنۍ تہِ۔ پتہٕ ہٮ۪کو أسۍ آرام سان پنٕنۍ زندگی بسر کٔرِتھ۔ مگر وٕنہِ چھُ اکھ مسلہٕ یِتھَے کٲٹھۍ۔ دَپمو سِپاہی، تُہۍ چھِوا تماشہٕ وٕچھان یِمن بَے بارنٮ۪ن کیٛاہ چھِ یِم واتان پانہٕ ؤنۍ؟ ہا؟ یِمو چھِو رانٛٹس، یِم چھِو رانٛٹسہِ ہِنٛدۍ بٲے، بوٗزوا؟ یِمن مہٕ وٕچھِو تماشہٕ کِہیٖنۍ۔ جلد از جلد ژھٕنِوُکھ یِم گِرفتار کٔرِتھ۔ یِم چھِ اَسہِ نِنۍ بادشاہس نِش فوری طورس پٮ۪ٹھ، بوٗزوا؟ نتہٕ روزِوٕ نہٕ ییٚتہِ تۄہہِ نوکری ووکری بِلکُل تہِ کِہیٖنۍ۔ تُلِوُکھ جلدی یِم، نیٖوُکھ بادشاہ سٕنٛدِس محل خانس منٛز۔ یِمن یی آز سارنٕے یِکوَٹَے سر قلم کرنہٕ، نتہٕ یِن یِم بادشاہس بٕتھِ کنہِ آز دانس منٛز زالنہٕ۔ اے مستورات، مےٚ چھِم نہٕ آز تام ریاستٕکۍ مسلہٕ ییٖتیٛاہ تنگ کٔرمٕتۍ زٕہٕنۍ تہِ۔ بہٕ چھُس نہٕ کٲنٛسہِ تہِ چیٖزن آز تام یوٗتاہ تنگ کوٚرمُت، یوٗتاہ بہٕ چانیو مسلو، جادوو تہٕ یِمو حرکتو کوٚرُس۔ اہنہِ ٲخٕر چھِو کم تُہۍ، ہا؟ تُہۍ چھِو اکھ مستورات، اَمے موٗجوٗبن چھُسو بہٕ وٕنہِ تہِ لحاظس منٛز کتھ کران تۄہہِ سۭتۍ۔ نتہٕ چھُنہٕ مےٚ ٹایم لگان ظٲلِم بادشاہ بننس منٛز بِلکُل تہِ کِہیٖنۍ۔ تُہۍ ؤنِو جلد از جلد، ٲخٕر یہِ راز چھُ کیٛاہ؟ یہِ کِتھ کٲٹھۍ بنٲوکھ تۄہہِ ترٛےٚ کِسۍ بطخ؟ یِم جانور چھِ، تِم کِتھ کٲٹھۍ بنٲوکھ تۄہہِ اِنسان؟ تہٕ تۄہہِ کیٛازِ کٔروٕ نہٕ اَسہِ سۭتۍ آز تانٮ۪تھ کتھ؟ ہاں؟ یِم جانور کِتھ کٲٹھۍ آیوٕ تۄہہِ مدد دِنہِ تہٕ تُہۍ کیٛازِ ٲسوٕ یِمن دۄہے دۄہے کھسان، دۄہے دۄہے کھسان ہیوٚر محلہٕ خان کِس چھتس پٮ۪ٹھ یِمن کھٮ۪ن کھیٛاناونہِ؟ ٲخٕر راز کیٛاہ چھُ؟ ؤنِو اَسہِ جلدی۔ دوٚپمو حظ بادشاہ سلامت، تۄہہِ چھوا حقیٖقت بوزٕنۍ؟ ہے، حقیٖقت نہ حظ چھَنہٕ بیٚیہِ کِہیٖنۍ تہِ۔ بس حظ چھِ حقیٖقت، یۄس داستان چھِ، سۄ حظ چھِ اَسہِ ژۄن بدنصیٖبٲے بارنٮ۪ن ہٕنٛز، بیٚیہِ نہ حظ چھَنہٕ کِہیٖنۍ۔ أسۍ حظ ٲسۍ تُہنٛدی پٲٹھۍ أکِس بادشاہ سٕنٛدۍ اولاد، یِتھ کٔنۍ تُہۍ چھِو نا أکِس بادشاہ سٕنٛدۍ اولاد۔ وٕنکٮ۪س چھِو حکوٗمت کران یَتھ کُرسی پٮ۪ٹھ بِہِتھ، یَتھ تختس پٮ۪ٹھ بِہِتھ۔ أسۍ تہِ حظ ٲسۍ یِتھَے کٲٹھۍ أکِس بادشاہ گرس منٛز پٲدٕ گٔمٕتۍ، مگر سون بچپن نہ حظ گُزریو نہٕ بادشاہن ہٕنٛدۍ پٲٹھۍ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوٕ حظ، یہِ حظ چھِ قٕسمت والنٕے آسان زندگی واریاہ اصٕل، مگر یِمن قٕسمت چھُنہٕ حظ ٹھیٖک، خراب آسان۔ تِم حظ چھِ ہمیشہِ، ہمیشہِ آسان وتن پٮ۪ٹھ، بوٗزوا؟ ہمیشہ چھِ آسان دُکھس منٛز۔ بہٕ حظ ونو تۄہہِ سٲلِم دٔلیٖل زِ اَسہِ سۭتۍ کیٛاہ گوٚو۔ سانہِ ماجہِ حظ ٲسۍ ترٛےٚ اولاد، مگر میٲنِس بابہٕ صٲبس نہ حظ ٲس نہٕ لڑکی پسنٛد بِلکُل کِہیٖنۍ۔ تٔمۍ حظ ووٚن میانہِ ماجہِ، دوٚپنس، "اگر ژےٚ کوٗر زایی تہٕ بہٕ ژھٕنکھے یِم ترٛےٚ اولاد ژےٚ قتل کٔرِتھ۔" ماجہِ نہ حظ گوٚو نہٕ یہِ برداش بِلکُل تہِ کِہیٖنۍ۔ بہٕ ٲسٕس تَمہِ ساتہٕ زَنَے تہٕ یَتھ دُنیاہَس منٛز ٲسٕس یِنَے۔ ماجہِ گوٚو نہٕ یہِ برداش کِہیٖنۍ تہٕ تٔمۍ حظ ژھٕنۍ یہِ گَرٕ منٛز کٔڑِتھ۔ دوٚپنَکھ، "بَچٲیِو پَنٕنۍ زُو تہٕ جان۔" یِم حظ روٗدۍ برابر 20 ؤرِیَن جنٛگلَس منٛز۔ مگر یُتھُے مےٚ پَے لٔج زِ مےٚ تہِ چھِ بارٕنۍ ترٛےٚ، مےٚ حظ دِژ خوٗنَن گرٛٮ۪کھ۔ بہٕ حظ آیَس یِمَن ژھاران ژھاران جنٛگلَس منٛز۔ ییٚتہِ حظ بہٕ تۄہہِ وٕچھوَس تَتھ جھونپڑی نِش۔ بدقٕسمتی سان حظ ٲسۍ مےٚ اَکہِ بَجہِ ماجہِ دِتمٕتۍ گُلہِ آفتاب پوش۔ تٔمۍ حظ اوس ووٚنمُت زِ یِمَن پٔتۍ کِنۍ چھُ راز۔ دوٚپمُت اوسُن، یِم چھِ سٮ۪ٹھاہ خاص پوش، مگر یِمَن پٮ۪ٹھ چھُ اَکھ شرٛاپ پٔتۍ کِنۍ۔ اگر یِمَن کانٛہہ مرد اَتھٕ لاگہِ، تہٕ سُہ بَنہِ کِسۍ بطخ بَنَن تِم۔ میٛانیو بایو حظ لٲج یِمَن اچانک، تِمَن نہ حظ ٲس نہٕ پَے کِہیٖنۍ، تِمو لٲج اَتھٕ یِمَن۔ اَدٕ تِم حظ بَنے کِسۍ بطخ تہٕ گٔے تَمہِ گَرٕ منٛز، تَمہِ جھونپڑی منٛز حظ گٔے نیٖرِتھ تہٕ جنٛگلَس منٛز آسان۔ بہٕ حظ ٲسٕس تِمَن پیٛاران آسان، مگر تِم نہ حظ ٲسۍ نہٕ نَنہِ یِوان مےٚ کِہیٖنۍ۔ پَتہٕ حظ آیہِ بہٕ توٗرۍ تور، تۄہہِ حظ تُجوَس بہٕ تہٕ أنِوَس یَتھ محلہٕ خانَس منٛز۔ مےٚ حظ ترٛایے تِمَن پٔتۍ کِنۍ اَکھ نِشٲنی۔ مےٚ ٲس پَے زِ تِم یِن مےٚ ژھاران ژھاران، کیٛازِ خوٗن چھُ ٲخٕر، أسۍ چھِ خوٗنٕکۍ رِشتہٕ چھُ اَسہِ ٲخٕر۔ تِم حظ آے مےٚ ژھاران ژھاران۔ پَتہٕ حظ ٲسٕس بہٕ تِمَن ہیٚرِ کَنۍ آسان پیار محبت کَران، کھٮ۪ن چٮ۪ن ٲسَکھ دِوان۔ مگر سٲنۍ خوشی نہ حظ چھَنہٕ کٲنٛسہِ یِوان زٕروَن۔ بوٗزوا؟ ییٚتہِ چھا کانٛہہ زٕروَن دِوان؟ ییٚلہِ اللہ تعالیٰ اَسہِ مِلاوان اوس تہٕ لُکَن نہ حظ اوس نہٕ زٕروَن یِوان بِلکُل تہِ کِہیٖنۍ۔ دایہِ حظ پیٚیہِ نظر تہٕ تٔمۍ حظ واتنوونو شیٚچھ تۄہہِ۔ مےٚ نہ حظ چھَنہٕ پَے تٔمِس کیٛاہ مِلیو اَمہِ منٛز، مگر تٔمۍ حظ کٔرٕس بہٕ بیٚیہِ اَکہِ لَٹہِ پنٛنٮ۪ن بارنٮ۪ن نِش جُدا۔ تۄہہِ حظ دیٛانو مےٚ سزا، مگر یِم بارٕنۍ حظ روٗدۍ ہمیشہِ مےٚ نِش۔ 12 رٮ۪تَن نہ حظ ہٮ۪کہٕ ہا نہٕ بہٕ کٲنٛسہِ سۭتۍ کَتھٕے کٔرِتھ۔ اَمی موٗجوٗبَن ٲسٕس نہٕ بہٕ تۄہہِ غٲر مردَن سۭتۍ یا مستوٗراتہِ سۭتۍ کَران کَتھ کِہیٖنۍ، کیٛازِکہِ میٛٲنۍ بارٕنۍ نہ حظ ہٮ۪کہٕ ہَن نہٕ پَتہٕ بیٚیہِ اِنسان بٔنِتھ بِلکُل تہِ کِہیٖنۍ۔ مگر یُتھُے 12 رٮ۪تھ گٔے نا برابر، بہٕ حظ ہٮ۪ژیوس تۄہہِ تِلَس منٛز ترٛاوٕنۍ تہٕ مےٚ سزا دیُن، مگر تیُتھُے حظ گٔے کٲم۔ اللہ تعالیٰ سٕنٛز مدد حظ آے، یِمو بارنیو حظ بچٲوٕس بہٕ ترٛیٚیِمہِ لٹہِ بیٚیہِ۔ بوٗزوا، مےٚ تھوٚو یِمن پٮ۪ٹھٕ اَتھٕ کَلَس، یِم حظ بنے واپس بارٕنۍ۔ بیٚیہِ نہ حظ چھُنہٕ کِہیٖنۍ۔ بوٗزوا تۄہہِ سٲنۍ دُکھ درد، سون کوٗتاہ بدنصیٖب چھُ، سٲنۍ زندگی کِتھ کٲٹھۍ چھِ گُزریمٕژ۔ بوٗزوا، تَمہِ پتہٕ تہِ حظ چھِ برداشت کٔرِتھ، تَمہِ پتہٕ تہِ نہ حظ چھُنہٕ کٲنٛسہِ دِوان الزام۔ بوٗزوا، وۄنۍ اگر تۄہہِ بادشاہ سلامت سزا چھُو نہ دیُن، تُہۍ دِیِو حظ مےٚ، تُہۍ دِیِو مےٚ سزا، مگر میٛٲنۍ بارٕنۍ ترٛٲیوُکھ حظ یَلہٕ، میٛٲنۍ یِم بٲے ترٛٲیوُکھ حظ یَلہٕ۔